بوزناوس تہٕ آیہِ بیٛاکھ نٔو تازٕ غزل اَکھ تہٕ مےٚ چھُ اُمید یہِ غزل تہِ یی تۄہہِ پَسنٛد۔ پھِرٕ تُرٕ کوتاہ آو زمان، ترٛہہِ بھگوان ترٛہہِ بھگوان، کٲشرٮ۪و نہنٲے کٲشِر دان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ کانٛدرٮ۪و پیڑٕ ژٔٹۍ تسبیح پھٔلۍ، کانٛدٕرۍ بایہِ حظ کھژٕ ٲلۍ ٲلۍ، یِمن جٔرسی گٲون سۭتۍ کٔرٕکھ مان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ جنٛگلۍ ژوٗرو حظ تھٲیمٕتۍ ریش، أڑۍ چھِ بنیمٕتۍ ژھٔڑی درویش، یِم جنٛگلٕے پرٛٲٹِکھ موٗلو سان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ شنشان ہوٹلس منٛز تُل نیاے، نۄٹس نۄٹھس سُم چھُ گِلاس تۄہہِ ڈاے دام چاے، گِلاسٕے نیٚنٛگ دِتھ گژھِ چایہِ دام سان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ چِرٕ تُرٕ کوتاہ آو زمان، ترٛہہِ بھگوان ترٛہہِ بھگوان، کٲشرٮ۪و نہنٲے کٲشِر دان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ موزوٗز حاضریٖن، اسلام علیکُم۔ مےٚ حظ کٔر ییٚمہِ برونٛٹھ تہِ اکھ غزل اکھ تُہنٛدِس خدمتس منٛز پیش، سۄ کٔر واریاہو لُکو پسنٛد، وۄنۍ آز بہٕ آز بیٚیہِ تُہنٛدِس خدمتس منٛز، بہٕ بوزناو آز تۄہہِ بیٛاکھ نٔو تازٕ غزل اکھ تہٕ مےٚ چھُ اُمید یہِ غزل تہِ یی تۄہہِ پسنٛد۔ یہِ حظ چھِ مےٚ لیٚچھمٕژ زمانس پٮ۪ٹھ غزل اکھ، پھِرٕ تُر کیٛاہ گوٚو زمانس سٲرسٕے ییٚتہِ، اتھ چھُ مےٚ ناوٕے تھوٚمُت پھِرٕ تُر زمانت غزلہِ۔ یہِ حظ چھُس بہٕ لیکھان ییٚمہِ آیہِ، پھِرٕ تُر کوتاہ آو زمان، ترٛہہِ بھگوان ترٛہہِ بھگوان، کٲشرٮ۪و نہنٲے کٲشِر دان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ پھِرٕ تُر کوتاہ آو زمان، ترٛہہِ بھگوان ترٛہہِ بھگوان، کٲشرٮ۪و نہنٲے کٲشِر دان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ چھانن دوٚپ بہٕ تہِ کرٕ آرام، مےٚ کتھ چھُم پھیرُن شہرٕ تے گام، چھانن دوٚپ بہٕ تہِ کرٕ آرام، مےٚ کتھ چھُم پھیرُن شہرٕ تے گام، چھانن حظ ترٛوو نٲیِد وان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ پھِرٕ تُر کوتاہ آو زمان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ نٲیدن دوٚپ بہٕ تہِ روزا پتھ، مےٚ تہِ بٔنۍ تن دۄہ دِ شیٚیہِ ہتھ، نٲیدن دوٚپ بہٕ تہِ روزا پتھ، مےٚ تہِ بٔنۍ تن دۄہ دِ شیٚیہِ ہتھ، نٲیدن تور تُج تہٕ لوگُن چھان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ پھِرٕ تُر کوتاہ آو زمان، ترٛہہِ بھگوان ترٛہہِ بھگوان، کٲشرٮ۪و نہنٲے کٲشِر دان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ کانٛدرٮ۪و پیڑٕ ژٔٹۍ تسبیح پھٔلۍ، یِم کانٛدٕرۍ بایہِ حظ کھژٕ ٲلۍ ٲلۍ، کانٛدرٮ۪و پیڑٕ ژٔٹۍ تسبیح پھٔلۍ، کانٛدٕرۍ بایہِ حظ کھژٕ ٲلۍ ٲلۍ، یِمن جٔرسی گٲون سۭتۍ کٔرٕکھ مان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ پھِرٕ تُر کوتاہ آو زمان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ پُج کٕنن شیٚیہِ ہتہِ گبہِ ماز سیر، ماز چھُے تھوڑا تہٕ أڈجن چھِ ڈیر، پُج کٕنان شیٚیہِ ہتہِ گبہِ ماز سیر، ماز چھُے تھوڑا تہٕ أڈجن چھِ ڈیر، یِمن بُجہِ گبٮ۪ن حظ تُلُکھ طوٗفان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ دوٚپمَس پُج کٕنان شیٚیہِ ہتہِ گبہِ ماز سیر، ماز چھُے تھوڑا تہٕ أڈجن چھِ ڈیر، پُج کٕنان شیٚیہِ ہتہِ گبہِ ماز سیر، ماز چھُے تھوڑا تہٕ أڈجن چھِ ڈیر، یِمن بُجہِ گبٮ۪ن حظ تُلُکھ طوٗفان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ پھِرٕ تُر کوتاہ آو زمان، ترٛہہِ بھگوان ترٛہہِ بھگوان، کٲشرٮ۪و نہنٲے کٲشِر دان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ گوٗرۍ دوٚپ مےٚ نہ چھُنہٕ کیٚنٛہہ تہِ پَرواے، دَہہِ بَجہِ لُکھ چٮ۪وان چھِ لٮ۪پٹَن چاے، گوٗرۍ دوٚپ مےٚ نہ چھُنہٕ کیٚنٛہہ تہِ پَرواے، دَہہِ بَجہِ لُکھ چٮ۪وان لٮ۪پٹَن چاے، اَمہِ پوڈٕرۍ دۄدٕ سۭتۍ حظ بٔرِکھ وان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ پھِرٕ تُر کوتاہ آو زمان، ترٛہہِ بھگوان ترٛہہِ بھگوان، کٲشرٮ۪و نہنٲے کٲشِر دان، ترٛہہِ بھگوان ترٛہہِ بھگوان۔ وانہٕ پَتہٕ وانہٕ حظ چھُ یِہوے حال، وانہٕ پَتہٕ وانہٕ حظ چھُ یِہوے حال، ہوٹلَن منٛز چھے ہوٚژمٕژ دال،
وَنہٕ پَتہٕ وَنہٕ حظ چھُ یِہوے حال، ہوٹلَن منٛز چھے ہوٚژمٕژ دال، اَدٕ نہ چھُ کُنہِ بوٗج تہٕ نہ چھُ پٕرسان، ترٛہہِ بھگوان ترٛہہِ بھگوان، پھِرٕ تھُر کوتاہ آو زَمان، ترٛہہِ بھگوان ترٛہہِ بھگوان. جنٛگلۍ ژوٗرو چھِ تھٲیمٕتۍ ریش، أڑۍ چھِ بَنیمٕتۍ ژٔری درویش. جنٛگلۍ ژوٗرو حظ تھٲیمٕتۍ ریش، أڑۍ چھِ بَنیمٕتۍ ژٔری درویش، یِم جنٛگلٕے پرٛٲٹِکھ موٗلو سان، ترٛہہِ بھگوان ترٛہہِ بھگوان، پھِرٕ تُر کوتاہ آو زَمان، ترٛہہِ بھگوان ترٛہہِ بھگوان. دوٚپُن گَنشان ہوٹلَس منٛز تُل نیاے، نۄٹھَس سُمب چھِ گِلاس تہٕ ڈاے دام چاے. گَنشان ہوٹلَس منٛز تُل نیاے، نۄٹھَس سُمب چھِ گِلاس تہٕ ڈاے دام چاے، گِلاسٕے نٮ۪نٛگ دِتھ گژھِ چایہِ دام سان، ترٛہہِ بھگوان ترٛہہِ بھگوان، پھِرٕ تُر کوتاہ آو زَمان، ترٛہہِ بھگوان ترٛہہِ بھگوان. کٲشرٮ۪و نہ نٲے کٲشِر دان، ترٛہہِ بھگوان ترٛہہِ بھگوان.